أنيك patient is too calm, there is a heart attack. This is very حيران قصان. As a student, the سجّي يا disease شيء زي جمعه شيء أنا بيجي هول. سجّي وين كام كيس بو. This is sorry hospital or some student مش نسي وان تمس كيا دجن جاي. This is سجّي وين كام كيس بو patient heart attack. وين أعتقد يمكن بيسوس. Institutes, Sora Medical Institute, SMHS, يا كاتي private hospital. You pass your heart attack or pata ice aap bed sajji hui kaam after every 5 patients jo sa admit kaam patient user wo aisa 40 years ko kaam ut heart attack age aaye from shape pe sajji hui kaam ab kya wajah hai 10 mein mas kya change yes ji mas ab change kuch aise aur alag se nazar trahi to 10 baje ke jis son is a life chhu is an rural life is government life is so she said at a rapid pace shahri zindagi mein tabdi agar bhi khushi ke na kuch jaye bara mula ko bara chadwara kun gaon mein kisi jo jo koi cheez ke sath hai aise bana shopping mall that's bana border road shopping malls dukan mobile galleries tamam cheez inse insaan sun aaram de tamam cheez गाड़ी हम अगर कि वछु पई दहावरे पे पिता छि गाड़ी बढ़िया से जे हर का सफर छु हर का फर्क छु असा अक आराम दे से गुजारे अचना इस कंफर्ट जोन कंफर्ट जोन इज द फर्स्ट एडिक्शन सारी खुद बदाद दुनिया से सिगरेट शराब का चीज छु कंफर्ट जोन यानी कि इंसान अगर आराम दे मिलो एम मस्ट नेवर नियर कंफर्ट जोन मस्ट नेवर नियर छु चुवारे मुश्किल इज द फर्स्ट एडिक्शन سوری دن یوت چھو امی حساب پتا اگر تیو چھو فرام بچپن پیٹھے سوری دن جیسا یہ بچ چھو یوہن بچپن تو اگر پانن کا ایم 43 ایئرز اولڈ میون بچپن اس کتا چھ ڈفرنس دنجی چھ جیل فرق ایسے سیوان سکول پیٹھے ایسے سکال سے شام بانگ ایسے گیسے سکال سے گنارے سے برگیس کال سے انگل گیسے ایسے بس بچ چھو یہ اندر ایسان پڑے پڑے کیوں موبائل اس تمام چیز آسان اویلیبل اینڈ بچ واسا پنی پان بچ اینڈ ٹائٹل یعنی کہ اش چیز الریڈی پوائنٹ سٹرگل چاہیے تو اس پر لائف پکائیں تھے تو کونے کونے میں سونی زندگی گاؤں میں زندگی کے ساتھ شہری زندگی ہوتا ہے تو وہ اس کا تاکید ہے دیٹ ڈزنٹ مین اگر اش بچ تھا کہ کمفرٹ زون سونی کھین جن کا آداب کھینچنک عادات چھو طوفانک چینج اس چھو بڑے فیسنیٹ گسا فاسٹ فوڈ اگر تو چھو بڑی مالس مز اس چھو ان نسری چیز آنا تھا فروزن فوڈ فاسٹ فوڈ یو فاسٹ فوڈ فروزن فوڈ کیا جاؤ یوس یوس جاپان یمزن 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 ڈیولپڈ کنٹری چھو اچھو اچھو بلز کام کرو یمن چھن گاؤں یمن چھن ٹائمنگ گانڈ خطر ان خطر سب سے چار تک ٹائمنگ یم چھ اپری یوان چائنا اس پر بی ڈی اس پر کیا کم تہ چائے یمن چھن اپری گسا اس مارس پر افٹر ورک یمن چھ کرن سروس پن کرن پتہ اس تمام تہ چیز وائی دی مارس پر تہ اس گھر کھون اس نی راج بی ڈی اس یو فاس فوڈ سہر بول بول مطلب یو ہر کن جائے ان کیا گو اس ان ہیلدی فوڈ اچھ بنائی میں دشمن ماز اچھ بنو دشمن کاٹ چیز زن زون اس زن یم سنیجر چیز یا گیچ پر فار ایگزامپل اچھ بنو دشمن ہوگا اچھ کمان اچھ کولڈ جوسز یہ زن یہ فروزن فوڈ چھ یا سے یہ چپس چھ یا باقی چیز بڑا فیسنگ رسائن اچھ بنو یہ ہیلدی جلدی جلدی کھمو والا اندر گئی گئی اس چیز فاسٹ فوڈ سٹینڈرڈ لائف سٹائل یعنی کہ اگر اسی پک ہوئی نہیں اسی کرو لگ گئی تو چھو اگر تم چھو 10 بری 15 وہ بری برون تو آز وہ بری روڑا کرو چھو دی اوبیز اس نے کہا تو اسی اس نے یاد کام اس نے ڈاؤن فیٹ چھو اس نے لگ بگ ہارڈلی بچھانے تو چھو آز اس کو مجھے تیار نہیں بڑھا وجہ کیا ہے نمبر 1 وجہ یو آر آؤٹ اور رائس کوکر
رایس کُکرُک فُڈ فُڈ زَن کھٮ۪وان چھِ أسۍ اَنِمٕل ہٮ۪تھ یہِ چھُ واریاہ ہٮ۪لتھ خٲطرٕ واریاہ اِنسانَس خٲطرٕ واریاہ بیڈ یہِ چھُ مےٚ چھُ وٕچھمُت مےٚ چھِ پَنُن اوٚبزرویشَن زِ یَنہٕ پٮ۪ٹھ رایس کُکَر آو تَتھ درٛاو یارِ ژارنہِ تِکیٛازِ اَسہِ چھُ کھٮ۪نُک مِقدار واریاہ زیادٕ یوٗٹِلایزیشَن چھِ واریاہ کَم أسۍ چھِ کھٮ۪وان زیادٕ کَران چھِ کَم دٔیِم چھِ اَسہِ موبایل چھِ اَتھَس منٛز باقٕے گیجَٹ چھِ اَتھَس منٛز آن لاین شاپِنٛگ چھِ اَتھَس منٛز اِوٕن اگر تُہۍ آسیو کانٛہہ چیٖز سبزی تہِ آسیو اَنان تُہۍ کٔرِو آرڈَر آن لاین تُہۍ ہیٚکِو گَرٕ وٲتِتھ سُہ سُہ اَسہِ چھِ اٮ۪کٹِوِٹی فِزِکَل اٮ۪کٹِوِٹی کَم برونٛٹھ ٲسۍ اِنسان ٹی وی بَناونہٕ خٲطرٕ چَنلہِ وۄتھان تھوٚد فون تُلنہٕ خٲطرٕ وۄتھان تھوٚد یا مگر وۄنۍ چھُنہٕ سُہ کِہیٖنۍ وۄنۍ چھُ موبایلٕے اَتھَس منٛز فون چھِ اَتھَس منٛز سُہ آرام چھُ زیادٕ گوٚو فِزِکَل اٮ۪کٹِوِٹی چھِ واریاہ فِزِکَل ایٚکٹِوِٹی چھِ واریاہ کَم دُنیاہَس منٛز چھُ گژھان کٲنٛژھو چیٖزو سۭتۍ ہاٹ اَٹیک دُوَن زَن کَنٹریٖزَن منٛز چھِ گٔمٕژ سٹیڈی زِ کَم کَم وجہ چھِ ییٚمہِ سۭتۍ ہاٹ اَٹیک چھُ گژھان ہاٹ اَٹیک کیازِ چھُ گژھان نمبر وَن چھُ شاہِد صٲبُن ٹیٖچَر بِہِتھ ڈایبِٹیٖز شُگر بٮ۪مٲرۍ چھِ ہِندُستانَس چھِ بَناوان ڈایبِٹیٖز کیپٹٕل آف وٲلڈ تیوٗت ڈایبِٹیٖز أسۍ چھِ وٕچھان پیشَنٹ ہاٹ اَٹیک أسۍ چھِ اَکہِ اَنٛدٕ بٕلَڈ شُگر کَران 70-80 ترٛےٚ ہَتھ مےٚ چھِ پَیی مےٚ چھُ وٕچھمُتٕے آز ایٚوری ڈے چھِ کَران ہیٚری پیشَنٹ ڈایگنوز ہر پرٛٮ۪تھ دۄہ چھِ کَران بہٕ ڈایگنوز ڈایبِٹیٖز پیشَنٹ تیوٗت چھِ ڈایبِٹیٖز شُگر آم سیکَنٛڈ چیٖز چھُ بٕلَڈ پرٛٮ۪شَر اَنکَنٹرٛولڈ یُس زَن بٕلَڈ پرٛٮ۪شَر چھُ یہِ چھُ اگر ڈایگنوز کٲنٛسہِ گوٚو أمِس چھُ دَوا کھیوٚن لایف لانٛگ چھِ دَہَن دۄہَن کھیوٚن دَوا ٹایفایڈٕکۍ پٲٹھۍ پَتہٕ مۄکلیو گوٚو ٹھیٖک اگر ڈایگنوز گوٚو کٲنٛسہِ تھوڑا أمِس چھُ بٕلَڈ پرٛٮ۪شَر لایف لانٛگ زِندگی بھر چھُ أمِس دَوا کھیوٚن اَدَروایز ہاٹ تہِ گژھِ خراب برٛین تہِ گژھِ خراب کِڈنی تہِ گژھان خراب ترٛیِم چھُ اگر سٹیرپی آسہِ ایب نارمَل باڈی منٛز تَتہِ چھِ أسۍ اَکھ کوٚلسٹرال اَکہِ قٕسمہٕ وَنان اگر سُہ باڈی منٛز ایب نارمَل آسہِ ژوٗرِم چھُ اگرے فیملی سُہ آسہِ کٲنٛسہِ اگر کٲنٛسہِ ہاٹ ڈِزیٖز آسہِ فیملی منٛز تٔمِس اگر تٔمِس چھُ بَڑٕ کِیَرفُل روزُن فِزِکَل اِنیکٹِوِٹی فِزِکَل اِنیکٹِوِٹی اگر پَکوٕنۍ أسۍ اوٚڑ گٲنٛٹہٕ چھِ واک ضروٗری کَرُن ایٚوری ڈے برٛسٕک واک سُہ واک یُس زَن تُہٕنٛدِ خٲطرٕ مُفیٖد آسہِ نہٕ کیٚنٛہہ کانٛہہ چھُ پَکان تٔمِس چھُنہٕ سُہ ٲرٕک چھُنہٕ یِوان کیٚنٛہہ ؤرٕک آوُٹ چھُنہٕ گژھان کیٚنٛہہ ٹیکِنٛگ لیس فروٗٹٕس اینٛڈ ویجِٹیبٕلز اگر أسۍ سبزی یا یہِ فروٗٹٕس میوٕ کھٮ۪مو کَم سِگریٹ سموکِنٛگ واریاہ ڈینجرَس ہاٹ اَٹیک بیٛاکھ چیٖز ساروی کھۄتہٕ خطرناک سُہ چھُ سایکو سوشَل سٹرٛس ذہنی تَناو تُہۍ گٔژھِو ایس ایم ایچ ہاسپِٹَل اَتہِ چھُ ژَتجی پیشَنٹ ایڈمِٹ گژھِ ہاٹ اَٹیک سۭتۍ ژَتجی پیشَنٹ تُہۍ پرٛژھِو ژَتجی ہنٕے پیشَنٹ دوٚپُن اگر ییٚلہِ ہاٹ اَٹیک گوٚو تَمہِ وِزِ پیوٚوا دَباو گژھِ دِلَس پٮ۪ٹھ کیٚنٛہہ پونٛسَن لاس گوٚوا لَڑٲے گٔیا فیملی منٛز کَنفِلِکٹ اوسا ژَتجی ہو منٛز وَنو تۄہہِ کَم سے کَم 30 نَفر وَنو تۄہہِ اَہن سا اَمہِ ساتہٕ گوٚو کانٛہہ ژَتجی ہو گٔے ژَتجی وَنو تۄہہِ برابر اَسہِ چھُ ذہنی دَباو